دۄہس خۄداے سُنٛد ذِکِر، راتس نبی سُنٛد ذِکِر۔ اگر کُل ؤنِو، کُل تہِ کران نبی سُنٛد ذِکِر۔ زیادٕ دوٗر گژھنٕچ چھَنہٕ کتھ کینٛہہ۔ میر اکشا کاشانی، بڑِ پٔرِو رحمت اللہ، شالمورُک، ہاں؟ تٔمِس نِش گوٚو اکھ مُریٖد اکھ۔ دوٚپنس، "حضرت، مےٚ دیٖتو کینٛہہ، کٔرۍتو عطا۔" ہر کانٛہہ چیٖز چھُ ذِکرِ مصطفیٰ ہَس منٛز۔ یہِ کتھ تھٲیزیو یاد۔ ہر کانٛہہ۔ وٕچھِو، یہِ کتہِ اوس یہِ کیوٚم؟ زٔمیٖنس تل۔ أمۍ کیٛاہ ووٚن؟ بہٕ چھُس دۄہس کران خۄداے سٕنٛز ذِکِر، راتس کران نبی سٕنٛز ذِکِر۔ دۄہس پران ذِکِر خۄداے سٕنٛز، راتس پران درود نبی کریم صلی اللہ تعالیٰ علیہ وسلمس کُن۔ امہِ پتہٕ تھٲیِو یاد، میر اکشا کاشانی رحمت اللہ تعالیٰ سُنٛد گوٚو اکھ مُریٖد، "حضرت، کینٛہہ کٔرۍتو عطا۔" دوٚپُس، "نہ حظ، مےٚ چھُنہٕ ضوٚرتھ۔" "ہے، نہ حظ، کینٛژھا دِیِو۔" أمۍ یُتھُے أمِس زیادَے لوٚگ، أمۍ تُل شیٖریٖن دان، دیُتنَس۔ أمۍ یُتھُے أمِس عطا کوٚر، أمۍ نفرن ترٛوو یہِ پننِس دہنس منٛز، أمۍ یُتھُے یہِ ژُشُت مۄکلووُن، یہِ درٛاو نٮ۪بر، یہِ چھُ نیٚبرٕ کھوٚت یہِ گاڑِ، یہِ چھُ وَنان، "ہے، گٲڑۍ تہِ پران درود۔" سبحان اللہ، بڑِ ؤنِو۔ کیٛاہ چھُ وَنان؟ یہِ چھُ کُلِس نِش گژھان، دَپان، "یہِ کُل تہِ پران درود۔" یہِ چھُ کنہِ پھوٚل تُلان، دَپان، "یہِ تہِ چھُ پران درود۔" یُتھُے أمۍ یِم کَتھ لاجہِ وَننہِ، یہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز وَنان، "درودے درود پران۔" أمِس دوٚپ لُکو، "یہِ گوٚو پاگل۔" یہِ کَتہِ گوٚو یہِ پاگل؟ دوٚپ، "یہِ گوٚو فنا میر اکشا کاشانیَس نِش۔" یہِ بنیو فنا فی الرسول میر اکشا کاشانی رحمت اللہ تعالیٰ علیہ نِش۔ اَمہِ پتہٕ یُتھُے واپس نیوٗکھ تورٕ یِہوٚے یہِ جوان، یُتھُے واپس ووت تورٕ میر اکشا کاشانی رحمت اللہ علیہ تعالیٰ ہس نِش، اَتہِ ووٚنُن، دوٚپُن، "بیٚیہِ ییٚتہِ چھُ پران پرٛٮ۪تھ کانٛہہ، لَب تہِ پران درودے، پوٚتھُر تہِ پران درودے، ٹاٹھ تہِ پران درودے، گرد تہِ پران درودے، پنہٕ ؤتھٕر تہِ درودے، کنہِ تہِ درودے، ہر کانٛہہ چیٖز چھُ ذِکرِ محمدس منٛز محو۔" اَمہِ پتہٕ میر اکشا کاشانی رحمت اللہ علیہ ترٛوو بیٛاکھ دانہٕ ٲسس منٛز، یہِ گوٚو ٹھیٖک۔ یہِ گوٚو ٹھیٖک۔ اَمہِ پتہٕ یہِ ٹھیٖک گوٚو، یُتھ وۄنۍ حٮ۪سس منٛز آو نا، وۄنۍ چھُنہٕ یہِ وَنان یہِ دٔلیٖل۔ دوٚپنکھ، "ہیو، بہٕ نا گوٚوُس نہٕ وۄنۍ ٹھیٖک، بہٕ اوسُس ہُتھَے پٲٹھۍ ٹھیٖک۔ بہٕ اوسُس پرٛٮ۪تھ کانٛہہ چیٖز وٕچھان، سُہ چھُ پَران درود۔ تۄہہِ کیٛاہ چھُو وٕچھان؟ تۄہہِ چھُو أچھَن پٮ۪ٹھ پردٕ۔ ختم اللہ علی قلوبہم وعلی سمعہم وعلی ابصارہم غشاوہ۔" دِلن پٮ۪ٹھ تہِ پردٕ، کنن پٮ۪ٹھ تہِ پردٕ، أچھَن پٮ۪ٹھ تہِ پردٕ، اَتہِ کیٛاہ یی؟ یہِ چھُنہٕ مگر یہِ پردٕ، أسۍ تھاوو یہِ دٔج، چھُ خۄداے وَنان، یِہِنٛدٮ۪ن دِلن پٮ۪ٹھ تہِ چھُ پردٕ۔ دِلس کُس پردٕ ترٛاوو؟ ما ہٮ۪کو ترٛٲوِتھ۔ وۄنۍ چھُنہٕ ظٲہری پردٕ، چھُ بٲطنی پردٕ آسان۔ ییٚلہِ یہِ پردٕ وۄتھِ تھوٚد، تیٚلی یی اَتھِ۔ خۄداے تہِ چھُ وَنان تی۔ ییٚلہِ یہِ بٲطنُک پردٕ یُس آسہِ، مےٚ ووٚن، ختم اللہ علی قلوبہم۔ خۄداے چھُ وَنان، یِہِنٛدٮ۪ن دِلن پٮ۪ٹھ چھُ پردٕ۔ کیٛاہ چھُ؟ دِلن پٮ۪ٹھ چھُ۔ اگر کانٛہہ وَنہِ، یہِ چھُ ظٲہری پردٕ، ہے، یُس أسۍ بٕتھِس پٮ۪ٹھ چھِ تھاوان، دِلس کُس ظٲہری پردٕ ترٛاوو؟ گوٚو، یہِ چھُ بٲطنی پردٕ اکھ، یُس دِلن پٮ۪ٹھ چھُ آسان بِہِتھ، پتہٕ چھَنہٕ کَتھ یِوان، کٲشِر پٲٹھۍ، أمِس چھِنہٕ یِم چیٖز یِوان بوزنہٕ۔ یَس خۄداے نظر تھوٚد تُلہِ تہٕ تَس چھِ یِم مقام و مرتبہٕ عطا۔